السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل ویڈیو کلپہِ مُتعلق ریئیکشن دِنہٕ وٲلۍ، یُس ویڈیو کلپ تُہۍ سکریٖن پٮ۪ٹھ ہیٚکِو وٕچھِتھ۔ دوستو، یہِ ویڈیو کلپ چھُ سٲنِس کشمیٖرس منٛز ہر کُنہِ سایڈِ پٮ۪ٹھ وٕنکیٚنس وائرل چلان۔ یعنی دوستو، اتھ ویڈیو کلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ اکھ لڑکہٕ یُس زن تقریباً 40 لڑکن چھُ چھُٹان پتے۔ ریزن کیٛاہ چھِ، یِم چھِ ژلان، یہِ کیٛازِ چھِ یِمن پتے چھُٹان؟ یتھ ویڈیوس منٛز چھِ أسۍ اتھ مُتعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ یِہوٚے گُزٲرِش، اگر تُہۍ یوٗٹیوٗبس پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو سبسکرائب، اگر فیس بُکس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ ہاں دوستو، یہِ واقعہ سپدیو سٲنِسٕے کشمیٖرس منٛز، یعنی ماگم ایریاہس منٛز۔ یُس یہِ لڑکہٕ چھُ تُہۍ سکریٖن پٮ۪ٹھ وٕچھان، یہِ چھُ چھُٹان واریاہن نفرن پتے۔ ٲخِر یہِ کیٛازِ چھِ یِمن پتے چھُٹان، ہم کیٛازِ چھِ ژلان؟ ایکچُولی چھِ دوستو یہِ اکھ نان لوکل اوسمُت، یعنی یہِ چھُنہٕ کشمیٖرُک روزن وول کینٛہہ۔ یہِ چھُ یِمن توے چھُٹان پتے، کیٛازِ کہِ دوستو أمۍ چھُ اوسمُت شراب چوٚمُت، یعنی أمۍ چھُ اوسمُت نشہٕ کوٚرمُت تہٕ یہِ چھُ اوسمُت پتہٕ یِمن پتے چھُٹان شراکھ ہٮ۪تھ۔ یہِ چھِ بڑٕ شرمندگی ہٕنٛز کتھ۔ اکھ نان لوکل، یعنی یُس زن کشمیٖرُک چھُنہٕ روزن وول کینٛہہ، یہِ چھُ سٲنِس کشمیٖرس منٛز یِوان، نشس منٛز چھِ یہِ لوٗکن چھُٹان پتے، یہِ چھِ بڑٕ شرمندگی ہٕنٛز کتھ۔ دوستو، اگر أسۍ کینٛہہ ٹایم برونٛہہ ترٛاوو نظر، یُتھُے لُکھ ٲسۍ بوزان یہِ شراب ناو، لُکھ ٲسۍ واریاہ کھۄژان، لُکن منٛز اوس اکھ ڈر اژان، کیٛازِ کہِ تِمن اوس خۄداے سُنٛد خوف۔ یعنی آز چھُ لوٚگمُت سٲنِس کشمیٖرس منٛز یہِ شراب عام گژھنہِ۔ سُہ چھُنہٕ کانٛہہ دۄہ کشمیٖرس منٛز، ییٚمہِ دۄہ نہٕ کٲنٛسہِ نتہٕ کٲنٛسہِ رٹن ڈرگز ہٮ۪تھ۔ اگر أسۍ دوستو کشمیٖر پُلیٖسس کُن ترٛاوو نظر، سون کشمیٖر پُلیٖس چھِ زبردست اتھ خلاف۔ پرٛٮ۪تھ کُنہِ دۄہ چھِ یِوان کانٛہہ نتہٕ کانٛہہ رٹنہٕ ڈرگز ہٮ۪تھ۔ بہٕ چھُس سانہِ طرفہٕ ایڈمنسٹریشنس تہِ یہِ گُزٲرِش، اتھ خلاف گژھِ یِنۍ سخت کاروٲیی کرنہٕ۔ باقی دوستو، اتھ مُتعلق کیٛاہ آسیو تُہنٛز راے، تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ بٲسِن چینل سبسکرائب کرنہٕ آسیو تھٲومٕژ، یہِ کٔرۍزیو سبسکرائب۔ فیس بُک پیجس پٮ۪ٹھ ٲسِو وٕچھان، سُہ کٔرۍزیو فالو۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔